ییٚمِس ایمانٕچ وولٹیج کَم آسہِ کیٛاہ سُہ پَکہِ نہٕ فقیٖر زٔمیٖن جماعتَس کیٛاہ یہِ چھُ تاے ہَتھ فیٖصد ہَتھ فیٖصد وجہ تٔمِس چھِنہٕ وولٹیج کیٛاہ بانٛگ تہِ بوٗزُن کیٛاہ ہَمسٕے چھِ زَن چھُس آسان خۄدا سُنٛد چوب دِتھ سُہ چھُنہٕ وۄتھان تھوٚد کیٚنٛہہ وۄتھان ہاں اگر آب آسٮ۪س تَتھ باغَس کیٛاہ تیٚلہِ وۄتھ کیٛاہ کِتابَن منٛز افسوس کیٛاہ افسوس دُنیِہٕچ مَشقت گٔیی نہٕ مُشکِل دُنیِہٕچ مَشقت گٔیا مُشکِل رُد چھو لاگُن صُبحٲے گَرے پَرُن نٮ۪ماز کیٛاہ پَرُن وُنہِ چھُ روٗد پٮ۪وان سلام وَلام پھِرُن چھاتَس دِژٕن تھپھ گوٚو ژۄچہِ اَننہِ کوٚت گوٚو مٔشیٖد ٲسٕس 50 فٹ دوٗر اور کانٛدروان چھُ 350 فٹ دوٗر 350 فٹ ووت توٚت تَتہِ ما چھُ تۄہہِ تَیار آسان چھُنہٕ پرٛارُن تَتہِ چھُ پرٛاران نیٚبرٕ کَنۍ أنٛدرٕ کَنۍ چھَنہٕ جایہِ آسان کانٛدروانَس نیٚبرٕ کَنۍ چھُ پرٛاران چھاتہِ منٛز رَٹان دٔچھِنۍ رَژَس منٛز چھا منٛز رَٹان اَنن ژۄچہِ أمِس پِرٛژھ نہ پَروَردِ کَران فرماس سُے روٗد اوس پیٚوان تَمہِ ساتہٕ ییٚمہِ ساتہٕ صُبحٕچ نٮ۪ماز ٲسٕے پَرٕنۍ کانٛدروانَس پٮ۪ٹھ بوکھ کانٛدروانَس پٮ۪ٹھ ژۄچہِ اَننہٕ خٲطرٕ سۄ مَشقت باسے نہٕ مَشقت یہِ باسے یہِ مَشقت یِہوے کیٛاہ گوٚو دُنیٲیی کامہِ کَرِ خوب عورت تہِ ؤچھتَنَس چھا کہِ نہٕ سُہ کَرِ خوشی سان برداشت مگر دِنٕچ کانٛہہ کٲم اَتھ منٛز باسٮ۪س مَشقت اَتھ منٛز باسٮ۪س مَشقت